شیاطین کرُن نیست نابود، حکومت امریکہ کرُن نیست نابود۔ خداوندا، یِم دشمنن ہٕنٛدۍ حامی تِم کرُکھ نیست نابود، یِم ایرانٕکۍ اسلامٕکۍ حامی تِم کرُکھ بجا تہٕ آباد، حاضرین کرُکھ بجا تہٕ آباد، صاحبان نظرن ہُنٛد نیاز کر قبول، یِمن یِمن مشکل تِمن کر مشکل آسان۔ پروردگار کرنو دین و دنیا آباد۔ حضرت زہرا صلوات اللہ علیہا ٲسِو بوزان، کِتھ پٲٹھۍ آیہِ، کِتھ پٲٹھۍ ٲس لیل کران پننِس خانہٕ مٲلِس۔ جناب سلمان، جناب ابو ذر پانہٕ ؤنۍ کتھ کران۔ کتھ کیٛاہ کران؟ اکھ أکِس ونان، دوٚپنس، اے ابو ذر، مےٚ چھُ محبت رسول خدا صلی اللہ علیہ وسلم، سٮ۪ٹھاہ محبت۔ محبت چھُم جناب علی مرتضیٰ علیہ السلام تہٕ والسلام سُنٛد سٮ۪ٹھاہ۔ محبت چھُم امام حسن مجتبیٰ علیہ السلام تہٕ والسلام سُنٛد سٮ۪ٹھاہ۔ مگر ییٚمہِ ساتہٕ ہسا امام حسینُن ناو چھُس ہٮ۪وان، مےٚ چھُ ہول گژھان دِلس۔ مےٚ چھُ باسان سارنٕے محبتو کھۄتہٕ زیادٕ، خبر یہِ ما چھُ گۄناہ گژھان۔ وَلہٕ أسۍ پرٛژھو حضرت زہرا صلوات اللہ علیہا۔ ییٚلہِ حضرت زہرا صلوات اللہ علیہا نِش گٔے، دوٚپہَس، اکھ بٲے، اَسہِ وَن تہٕ، اَسہِ چھُ یِتھ پٲٹھۍ کیفیت گژھان۔ دوٚپنَس، مےٚ تہِ ہسا بٔڑۍ بابُن سٮ۪ٹھاہ محبت، شیرِ خۄداے سُنٛد سٮ۪ٹھاہ محبت، مگر ییٚمہِ ساتہٕ امام حسینُن ناو چھَس ہٮ۪وان، بہٕ چھَس بے قرار گژھان۔ یِہوٚے حضرت زہرا صلوات اللہ علیہا یا شیرِ خدا علیہ السلام تہٕ والسلام کتھ حالس منٛز کِتھ پٲٹھۍ آسن آمٕتۍ میدانِ کربلا۔ یا حسین کٔرِتھ دِمو حسینن دعا۔ موہبو، تس ماہِ امامتس کوٚر شیر خداے سٕنٛدِ پوترٕ۔ تس ماہِ امامتس۔ ودان ستھ زمین تاے اوسُم نا حسین۔ سا بے قرار مگر کا تس ماہِ امامتس۔ اگر فقیٖر آسہِ، مےٚ دی خاک، خاک برسر کٔرِتھ وَنو، ژےٚ کٲنٛسہِ ہُنٛد ووٚٹُے نا حسین۔ آسمان امامتس۔ ییٚمِس یاد یی، ییٚمِس یاد یی مظلوٗمی امام حسین علیہ السلام۔ سعدس نِش آو اکھ ظٲلِم بدکار، دوٚپنس، سعدا، ژٕ اوسُکھ دپان بوٚڑ بارٕ انعام دِمو بہٕ۔ دوٚپنس، مےٚ دِ بوٚڑ بارٕ انعام۔ دوٚپنس، کیازِ؟ دوٚپنس، مےٚ کوٚر تِتھ پٲٹھۍ بدنہِ مُبارک امام حسینُن پامال۔ اگر پانہٕ رسول خدا صلی اللہ علیہ وسلم یی، اگر شیر خدا یی خاک بر سر کٔرِتھ، اگر حضرت زہرا یی، سُہ یی نہٕ پرزناونہٕ امام حسین علیہ السلام۔ آے، ژےٚ مرنن تریش میجی نا حسین۔ تس ماہِ امامتس۔ یتھ منٛز چھِنا صاحبِ معرفت بِہِتھ، یتھ منٛز چھِنا ذاکرین حضرات بِہِتھ، یتھ منٛز چھِنا زوار بِہِتھ، یِمو آسہِ وُچھمُت۔ امر نظر کرو میدانِ کربلاہس منٛز کیٛاہ حال اوس شیرِ خدا علیہ الصلوۃ والسلام سُنٛد۔ ییٚمہِ ساتہٕ سر جدا کوٚرُکھ امام حسینس علیہ الصلوۃ والسلامس، دپان بہہِ ضربہِ آو نا جدا کرنہٕ سر، مگر فرماوان، یہِ ہسا اوس رسول خدا صلی اللہ علیہ وسلم پنُن حلقہ مبارک تھوٚومُت امام حسینس حلقہ مبارکس پٮ۪ٹھ۔ شیرِ خداے سُنٛد حلقہ مبارک اوس امام حسینس حلقہ مبارکس پٮ۪ٹھ۔ مگر کیٛاہ حال آسہِ ہا؟ آے شیرِ خداے سٕنٛدِ پوترٕ۔ اکھ اکھ نٔر تُلو نا تسلی دِمو شیرِ خدایس۔ تس ماہِ امامتس۔ امام حسین علیہ الصلوۃ والسلام فرماوان، بہٕ ہسا چھُس کُشتۂ عبرت، یعنی بہٕ ہسا آس یِتھ پٲٹھۍ ذبح کرنہٕ، تریشہِ ہوٚتُے تہٕ بۄچھِ ہوٚتُے، یِتھ پٲٹھۍ اکھ جانور چھُ یِوان ذبح کرنہٕ، مگر جانورس تہِ چھِ لحاظ کران۔ بہہِ ضربہِ آو سرِ امام حسین جدا کرنہٕ۔ آے، بہٕ ہسا مسافر وداعِ حسین۔ تس ماہِ امامتس کوٚر پیش کیا روز سیاہ، اونہس پیش کیا روز سیاہ۔ اونہس پیش کیا روز سیاہ، أچھ گاشنے آس۔ اونہس پیش کیا روز سیاہ۔ مگر کیا حال اوس؟ آسہِ قبرِ منٛز لرِ لرِ۔ تیٚلہِ آسہِ قبرِ منٛز لرِ لرِ۔ آسہِ ہے قبرِ منٛز لرِ لرِ پھیران تیٚلہِ شاہ حیدر۔ ییٚلہِ وُچھِ ہے مٲرِتھ ترٛوومُت کورِ۔ ییٚلہِ وُچھِ ہے مٲرِتھ ترٛوومُت ترٛیشہِ۔ کَمہِ حالس منٛز؟ ییٚلہِ وُچھِ مٲرِتھ ترٛوومُت کورِ۔ شیرِ خدا علیہ السلام تہٕ والسلام، حضرت زہرا صلوات اللہ علیہا، حسن مجتبیٰ علیہ السلام تہٕ والسلام۔ دپان لرِ لرِ ٲسۍ پھیران قبرِ منٛز، مگر ییٚمہِ ساتہٕ قبرِ منٛز آمٕتۍ آسان، میدانِ کربلا آمٕتۍ آسان، ووٚدنَس ژےٚ مرنٕنۍ ترٛیش میجی نا حسین۔ مگر پتھ کوترٕ مٲلِس چھُ عالم تسلی۔ یہِ دِمو شیرِ خۄدا صلی اللہ علیہ وسلم۔ مور حق شاو سان پیارے نبی۔ سا پننہِ دہان، پننہِ دہان دِ تسلی، شیرِ خۄدا۔ مےٚ کٲنٛسہِ خار کریاو نا پوٚترو۔ مُسافِر یِتھَے پٲٹھۍ مران چھا حسین۔ عزادارو، یہِ چھُ شیرِ خۄدا آمُت کربلا۔ امام حسینس پتھ بدنس نیر کران۔ یتھ نہ لباس چھُ، نہ سر چھُ۔ کس کس چھُ توفیق؟ تھر رٔٹِو شیرِ خۄدایس مور ہتھ۔ حسین۔ اتھ حالس منٛز آسٮ۪کھ وُچھمُت پنُن خانہٕ مول۔ مُسافِر ودیا پوترو، کِنہٕ پادشاہ ودے حسین؟ مور حق شاہ حسین۔ مُسافِر امام حسین علیہ السلام، یُس مُسافِری چھا۔ ژےٚ کٲنٛسہِ ہُنٛڈ ووٚٹُے نا حسین۔ مور حق شاہ حسین۔ مگر تسلی دیُن، تسلی دیُن شیرِ خۄدایس علیہ الصلوۃ والسلام۔ خداوندا، یس یس مشکلات آسہِ، کر مشکلس آسان۔ حاضرین میٲنِس مشکلس تہِ کر آسان۔ بیمارن کر شفایہِ کلیہ عطا۔ مگر کم فریاد دِوان۔ آ موج لٔجیو ژےٚ قبرٕ وار میونُے ناو حسین۔ مور حق شاہ حسین۔ مگر ییٚلہِ شیرِ خدا علیہ الصلوۃ والسلام آمُت آسہِ کربلا، کم فریاد آسن تِم؟ مگر تسلی دِمو۔ ژےٚ ریشہِ چھٔتِس، تریشہِ ۂتِس، پووُے توس خنجرے۔ ہبا وَنتم تمہِ ساتہٕ کٔرتھم کۭتیاہ۔ مگر تتھ پتہٕ بوٗزمو أسۍ گرٛاو، تسلی دِمو۔ ییٚلہِ تریشہِ ۂتِس اوسُے ییٚلہِ کورِ مٲلِس اوسُے۔ صلی اللہ علیہ وسلم۔ ذاکر صٲب چھُ پرٛاران۔ یا۔